السلام علیکم دوستو، کیسی امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ آز ہاوو یتھ ویڈیو کلپہِ منٛز وضو کرنُک طریٖقہٕ چھِ کیٛاہ۔ گۄڈٕنیتھ چھِ نیت کرٕنۍ، امہِ پتن اتھٕ چھلٕنۍ ہژٮ۪ن تانٮ۪تھ، پرُن بسم اللہ الرحمن الرحیم۔ اگر مسواک آسہِ اور تمہِ پتن مسواک کرُن۔ امہِ پتن ٲسس ترٛیٚیہِ لٹن آب برُن اور شہادتٕچ اونٛگجہِ سۭتۍ خلال کرُن۔ امہِ پتن نستہِ ترٛیٚیہِ لٹہِ آب برُن یتھ أڈجہِ تانٮ۪تھ اور ییٚمہِ کھرٛنہِ سۭتۍ، یعنی کہِ یُس کھووُر اتھٕچ یُس لۄکٕٹ اونٛگٕج چھِ، امہِ سۭتۍ خلال نستہِ کرُن۔ امہِ پتن بیٚیہِ اتھٕ چھلٕنۍ ہژٮ۪ن تانٮ۪تھ۔ امہِ پتن ترٛیٚیہِ لٹن بُتھ چھلُن، مویہِ پھٹنہٕ پٮ۪ٹھ مویہِ پھٹنس تانٮ۪تھ، یُس ہۄنٛگُن یتھ تلہٕ کنٮ۪ن، ہۄنٛگُن یہِ گٔے یہِ تلہٕ کنٮ۪ن، کنہٕ پھیٚژِ پٮ۪ٹھ کنہٕ پھیٚژِس تانٮ۪تھ۔ امہِ پتن آبہٕ دۄس تُلٕنۍ اور اگر دٲر آسہِ، اتھ خلال کرُن۔ امہِ پتن ترٛیٚیہِ لٹن دٔچھِنۍ نٔر چھلٕنۍ کھۄنہٕ ؤٹِس تانٮ۪تھ اور تمہِ پتن ترٛیٚیہِ لٹہِ چھلٕنۍ کھووُر نٔر کھۄنہٕ ؤٹِس تانٮ۪تھ۔ امہِ پتن کلس مسح کرُن۔ مسح ہاوو بہٕ تۄہہِ کِتھ پٲٹھۍ چھِ کرُن، کُس طریٖقہٕ چھِ مسح کرنُک۔ یِم ترٛےٚ اونٛگجہِ چھِ رلاونہِ اور شہادتٕچ اونٛگج تہٕ نٮ۪ٹھ، یہِ چھِنہٕ رلاوُن کینٛہہ ییٚمہِ آیہِ، ٹھیٖک چھا؟ امہِ پتہٕ چھِ اَسہِ مسح ییٚمہِ آیہِ کرُن، ییٚتہِ پٮ۪ٹھ چھِ شروٗع اَسہِ کرُن۔ ایک ییٚمہِ آیہِ چھِ اَسہِ مسح کرُن اور پتھ کُن تانٮ۪تھ۔ پتہٕ چھُ اورٕ اَنُن بیٚیہِ اَسہِ واپس ایک یِتھ پٲٹھۍ۔ امہِ پتہٕ چھِ اَسہِ کرُن ییٚمہِ شہادتٕچ اونٛگجہِ سۭتۍ یتھ کنس خلال۔ پتہٕ چھِ یہِ نٮ۪ٹھ تُلُن، یہِ چھِ اَسہِ کرُن یتھ مسح۔ امہِ پتن یُس اَسہِ پیٚٹھِم پاس اوٚدُر چھِ، یُس اَسہِ یوٗز کوٚر نہٕ کینٛہہ، اور امہِ پتہٕ چھِ اَسہِ یتھ گردِنۍ مسح کرُن، نہ کہِ ہٹِس چھِ مسح کرُن، گردِنۍ چھِ مسح کرُن۔ اور ہٹِس مسح کرُن چھِ، یہِ چھِ مکروہ۔ امہِ پتن چھِ اَسہِ کھۄر چھلُن، دٔچھُن کھۄر، اور اونٛگجن خلال کرُن۔ کِس پٮ۪ٹھ چھِ اَسہِ، یُس لۄکٕٹ اونٛگج چھِ، اتے پٮ۪ٹھ چھِ اَسہِ لاگُن خلال کرُن۔ امہِ پتن چھِ کھووُر کھۄر چھلُن اور پتہٕ چھِ لاگُن کرُن اَسہِ اونٛگجن بیٚیہِ خلال۔ اور یہِ چھِ وضو کرنُک صحیح طریٖقہٕ۔ اگر یہِ ویڈیو تۄہہِ پسنٛد آو، تہٕ ضروٗری کٔرۍزیو سبسکرائب۔ السلام علیکم۔